السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرس منٛز اوس اکھ پوسٹ سوشل میٖڈیاہس پٮ۪ٹھ واریاہ تیزی سان وایرل چلان، یتھ منٛز دعویٰ اوس یِوان کرنہٕ کہِ مولانا مشتاق احمد ویری صٲب ہسا چھُ کھٔزرن کران پرموشن۔ دوستو، یتھ ویڈیوس منٛز ونو تۄہہِ أسۍ امہِ وایرل پوسٹٕچ سٲرٕے سچٲیی۔ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تُہۍ وُنہِ تہِ سون چینل آسِو سبسکرایب کٔرمٕژ، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، ویڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ گۄڈٕ وٕچھو تُہۍ یتھ منٛز اکھ ویڈیو کلپ، تمہِ پتہٕ کرو یتھ ویڈیوس منٛز برونٛہہ کُن مزید کتھ۔ ویری صٲب کیٛاہ زُو لگان چھُ کٔشیٖرِ ہُنٛد شان۔ تہٕ وۄنۍ اگر مولانا مشتاق احمد ویری صٲبن کھٔزرن کٔر پرموشن، ژےٚ کیٛازِ ووٚتھُے تۄتُر؟ ژےٚ کیٛازِ ووٚتھُے تۄتُر؟ ژوٗر کٔر نہ کینٛہہ؟ مولانا مشتاق احمد ویری صٲبس خلاف ووٚنُتھ ژےٚ، ژےٚ چھُتھ پوسٹ اکھ لیوٚکھمُت، أمۍ چھُ پٮ۪ٹھ کنٮ۪تھ لیوٚکھمُت، یُس مےٚ کیپشن چھُ ترٛوومُت، یہِ ہسا چھُ کھٔزرن کران پرموشن۔ ژوٗر کٔر نہ، ژےٚ کیٛازِ ووٚتھُے تۄتُر؟ مولانا مشتاق احمد ویری چھُ وادی کشمیٖرٕچ شان اَسہِ، سون زُو لگان اَسہِ۔ ییٚتٮ۪تھ مولانا مشتاق احمد ویری صٲبُن قدم، تتٮ۪تھ میون اَتھٕ۔ بیٚیہِ وَنہ کینٛہہ؟ ژےٚ کیٛازِ ووٚتھُے تۄتُر؟ ژےٚ چھُتھ یہِ پوسٹ کھولمُت۔ مولانا مشتاق احمد ویری صٲبس چھُ کھٔزرٕ ڈبہٕ اَتھس کٮ۪تھ۔ سُہ اوس نہٕ تتھ پرموشن کرنہِ گوٚمُت کینٛہہ، یہِ وَنہٕ بہٕ تۄہہِ پٔرسنل انفارمیشن۔ سُہ بِچارٕ چھُ، مولانا مشتاق احمد ویری صٲب چھُ اناگریشن پٮ۪ٹھ چھُ تٔمِس تتھ بُلاوان۔ تٔمِس چھُ تتٮ۪تھ کھٔزرٕ ڈبہٕ بِچٲرِس اَتھس کٮ۪تھ، سُے چھُ سکریٖن شاٹ تُلمُت۔ مولانا مشتاق احمد ویری صٲب ہسا چھُ کھٔزرن کران پرموشن۔ وۄنۍ اگر تٔمۍ کھٔزرن ٲس پرموشن کٔرمٕژ، ژےٚ کیٛازِ ووٚتھُے تۄتُر؟ ژوٗر کٔر نہ کینٛہہ، آپ سے پیسہ لیا؟ ژےٚ مٔنٛگۍ نہ یا پونٛسہٕ؟ ژوٗر کٔر نہ کینٛہہ، ڈاکہٕ ترٛوو نہ کینٛہہ۔ کھٔزرن پرموشن کرٕنۍ تہِ چھُ حلال سٲنِس دیٖنس منٛز۔ ہمارے دین میں، سٲنِس دیٖنس منٛز چھُ اگر کھٔزرن کرِ پرموشن، یہِ چھُ حلال۔ مولانا مشتاق احمد ویری صٲب تہِ، سون زُو چھُ تٔمِس پٮ۪ٹھ قربان۔ مولانا مشتاق احمد ویری صٲب ہسا چھُ کھٔزرن کران پرموشن۔ یہِ چھُ کھولمُت پیج ییٚمِس ناو چھُ گھنٹہ گھر۔ یہِ گھنٹہ گھر کُس چھُ چلاوان، کٲشرٮ۪ن چھَنہٕ یہِ پتہ کینٛہہ۔ یہِ چھُ شخص اکھ یُس نیٚبرٕ پٮ۪ٹھ چھُ پیج چلاوان، کٲشِر چھِس۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، ییٚمۍ پیجن یہِ پوسٹ اپلوڈ اوس کوٚرمُت، سُہ چھُنہٕ کشمیٖرُک کینٛہہ، وننہٕ چھُ یِوان سُہ چھُ اکھ نیٚبرِمٕے۔ تٔمۍ سُنٛد مذہب کیٛاہ چھُ تہِ تہِ چھَنہٕ پتہ کینٛہہ۔ دوٚیِم چیٖز، کھٔزٕر چھُنہٕ کانٛہہ حرام چیٖز کینٛہہ، کھٔزٕر چھُ حلال چیٖز۔ وۄنۍ اگر ویری صٲب پرموشن تہِ آسہِ ہا کران، سُہ اوس اکہِ حلال چیٖزکُے پرموشن کران۔ دوستو، ییٚمہِ ویڈیو کہِ ذٔریعہٕ چھُس بہٕ پوٗرٕ کشمیٖر کِس عوامس یہِ رِکویسٹ یژھان کرُن کہِ اَسہِ پزِ پننٮ۪ن علماہن عزت کرُن۔ بیٚیہِ ؤنۍزیو تُہۍ تہِ کمنٹن منٛز پنٕنۍ پنٕنۍ راے ضروٗر۔ فی الحال اوس سون ویڈیو یوٚتام، ویڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام سارنٕے خدا حافظ۔